فیضان اوس کالجس نیبر کن بہتھ تیُتھُے آو أمۍ سُنٛد دوست زُبیرن ووٚنُس ژٕ چھُکھٕ ییٚتٮ۪ن بِہِتھ مےٚ ژھونٛڈُکھ ژٕ سارنٕے جاین وۄنۍ ؤتھۍ یِم دۄنوَے تہٕ درٛاے چکرس یِم ٲسۍ ژیر تام پھیران وۄنۍ دوٚپُس فیضانن وۄنۍ نیرو گرٕ کُن زُبیرن ووٚنُس وُنہِ بجے 9 وُنہِ چھےٚ سُلہِ کینٛہہ کال گٔژھِتھ درٛاے یِم گرٕ اَمہِ وِزِ آسہٕ بجیمژٕ 10:30 یِمن بنے نہٕ گٲڑی وۄنۍ کیٛاہ کرن یِم فیضانن ووٚنُس وَلہٕ پایدٔلۍ گژھو بٔلکہِ زن لوکل گٲڑۍ بنی یہِ بوٗزتھٕے درٛاے یِم پایدٔلۍ برٛونٛہہ کُن پٔکِتھ آیہِ اکھ لوکل گٲڑۍ یِمو دیُت اتھٕ تہٕ سۄ رُکییہِ یِم کھٔتۍ گاڑِ کینٛہہ کال گٔژھِتھ پیٚیہِ فیضانس شیٖشس کُن نظر اتہِ وُچھُن أمِس ڈرایورس ٲس شکٕل بدلیمٕژ أمۍ دِیُت زُبیرس کُن تہِ اِشارٕ تہٕ دوٚپنس شیٖشس کُن وٕچھ اتہِ ییٚلہِ یِمو بدل شکٕل وٕچھ یِمو کوٚر اکھ أکِس اِشارٕ تہٕ یِمو دِژ گاڑِ منٛز بۄن ووٚٹھ یِم پیٚیہِ أکِس ناڑس منٛز یِم ٹھہرے وۄنۍ أتی تہٕ ٲسۍ پانہٕ ؤنۍ کتھٕ کران وۄنۍ کیٛاہ کرو اچانک گوٚو أتی اکھ انسان پرٛکٹ أمۍ دوٚپنکھ تۄہہِ کیٛاہ چھُو وٕنکیٚس ییٚتس کران ییٚتہِ چھِ شام پٔتۍ تصرف دار آسان نژان ؤلِو بہٕ ہاوو وتھ وٕنکیٚس سُلہِ گرِ یِم تہِ کھوٗژۍ پننہِ جایہِ تہٕ درٛایہِ أمسٕے سۭتۍ واریاہ کال ییٚلہِ گوٚو ییٚلہِ نہٕ یِم کُنُے ٲسۍ واتان یِمن گوٚو شک شاید چھُ تصرف دار یِہوے یِمن پیٚیہِ دوٗر کُن نظر اتہِ وٕچھُکھ مڈگُزارٕ یِمو تُج جلدی دو تہٕ ٹھہرے مڈگُزارس منٛز تصرف دارن ووٚنُکھ دوٚپنکھ آزٕ تراوہو نہٕ کینٛہہ آزٕ کھٮ۪مہو آزٕ کڑہو بکوچہِ نٮ۪بر تصرف دارن ووٚنُکھ آزٕ مارہو یورے اگر نے مڈگُزارس منٛز أژِو مےٚ چھُنہٕ اور اِجازت اژنس کینٛہہ نتہٕ کھٮ۪مہو آزٕ یہِ بوٗزتھٕے روٗدۍ یِم مڈگُزارس منٛز یِم کھوٗژۍ واریاہ اپٲرۍ آیہِ جانورن ہِنٛز آواز تہِ گژھان یِم ٹھہرے وۄنۍ أتھۍ مڈگُزارس منٛز صُبحن تام ییٚلہِ صُبحٲے گٔے یِم وٲتۍ گرٕ پلو ٲسۍ ژھیٚنمٕتۍ زٕلۍ ٲسۍ ؤتھمٕتۍ یِم ٲسۍ تیٖتیاہ کھوٗژمٕتۍ کہِ یِمو نہ چیٚکھ چاے نہ کینٛہہ یِم شیٚنگۍ سیٚودُے یِمن سۭتۍ یُس یہِ حٲدثہٕ گوٚو پتہٕ نہ ٲسۍ نہٕ یِم شام پتھ کُن نیران نٮ۪بر کینٛہہ دپان یُس تہِ شام پتھ کُن چھُ نٮ۪بر نیران اپٲرۍ چھِ جِن مخلوقات بیترِ یَلہٕ گژھان تہٕ تِم چھِ وتھ بیترِ ڈالان بیٚیہِ نۄقصان واتناوان یہِ دٔلیٖل بوٗزِتھ چھِ اَسہِ یی تران فِکرِ کہِ شامس گژھِ نہٕ زیادٕ نٮ۪بر نیرُن سُلی گژھِ شۄنگُن کیٛازِ کہِ شامس چھِ جِن تہٕ باقٕے مخلوقات نٮ۪بر نیران أزِچ اکھ فرضی کہانی تہٕ یِم کہانی روزِو تُہۍ تیٚلہِ وٕچھان ییٚلہِ تُہۍ پننہِ پرٛانہِ کٲشِر دٔلیٖل چینلہِ کٔرِو سبسکرائب